السلام علیکم۔ آز گرمی منٛز بناوو أسۍ اکھ خاص ترٛیش۔ تہٕ یہِ ترٛیش بناوو أسۍ لٲرن تہٕ گازرٮ۪ن تہٕ بیٚیہِ ترٛاوہوس کینٛہہ خاص چیٖز۔ تہٕ یہِ ترٛیش ہٮ۪کو أسۍ صُبحٲے صُبحٲے خٲلی میادس تہِ چٮ۪تھ یا دۄہس چٮ۪تھ۔ یہِ ترٛیش چٮ۪نہٕ سۭتۍ یی اَسہِ واریاہ فٲیدٕ۔ اگرے اَسہِ وزن چھُ زیادٕ، یہِ ترٛیش چٮ۪نہٕ سۭتۍ گژھِ اَسہِ وزن تہِ کم۔ مےٚ نِیہِ أڑ گازٕر تہٕ أڑ لٲر تہٕ یِمن کٔرۍ مےٚ زٲلۍ زٲلۍ ژکل۔ ژکل چھِ واریاہ زٲلۍ کرٕنۍ۔ تہٕ بیٚیہِ نیوٗ مےٚ یہِ پُدنہٕ کینٛہہ۔ بجہِ آبہٕ بوتلہِ منٛز نیوٗ مےٚ یہِ آبہٕ بوتل تہٕ بیٚیِس گِلاسس منٛز نیوٗ مےٚ یہِ آبہٕ گِلاس۔ گۄڈٕنیتھٕے ترٛاوکھ بہٕ یتھ ترٛیشہِ بوتلہِ منٛز یِم گازرِ ژکل، بیٚیہِ ترٛاوٕ بہٕ یتھ گِلاسس منٛز تہِ یِم گازرِ ژکل، تہٕ امہِ پتہٕ ترٛاوٕ بہٕ یہِ لٲر ژکل تہِ اوٗرۍ یتھ، تہٕ یتھ گِلاسس منٛز تہِ ترٛاوو أڑ ہن۔ تہٕ امہِ پتہٕ ترٛاوو أسۍ یہِ پُدنہٕ ییٚتھۍ بوتلہِ منٛز، تہٕ بیٚیہِ پُدنہٕ پیوٗنٛت ترٛاوو أسۍ یتھ گِلاسس منٛز تہِ۔ تہٕ لٲر کھنجہِ ہُرے کینٛہہ، یِم تہِ ترٛاوٕ بہٕ ییٚتھۍ بوتلہِ منٛزٕے۔ تہٕ بیٚیہِ ترٛوو مےٚ یہِ رۄہنہٕ پھوٚل اکھ تہِ اتھ اوٗرۍ۔ تہٕ یپٲرۍ چھِ مےٚ یہِ ببرِ بیول۔ تہٕ ییٚمہِ ببرِ بیالہِ منٛز تُلہٕ بہٕ اوٚڑ چمچہٕ ببٕر۔ یہِ ترٛاوو أسۍ ییٚتھۍ ترٛیشہِ بوتلہِ منٛزٕے۔ تہٕ بیٚیہِ ترٛاوہوس بیٚیہِ پیوٗنٛتاہ یتھ گِلاسس منٛز تہِ۔ تہٕ اگرے اسہِ لیوٚمب آسہِ، أسۍ ہٮ۪کو یتھ لیوٚمب اکھ تہِ ترٛٲوِتھ، یا أدرکھ پیوٗنٛتاہ آسہِ، سُہ أدرکھ پیوٗنٛت تہِ ہٮ۪کوس ترٛٲوِتھ۔ بیٚیہِ چھِ مےٚ یِم شِنہٕ لکڑِ کینٛہہ، یِم شِنہٕ لکڑِ تہِ ترٛاوٕ بہٕ یِمن دۄنوٕنی منٛز۔ تہٕ امہِ پتہٕ لاگو أسۍ یہِ رلاوُن۔ مےٚ ترٛوو نہٕ ییٚتٮ۪ن لیوٚمب کِہیٖنۍ۔ تُہۍ ہیٚکِو ییٚتٮ۪ن یتھ لیوٚمب اکھ تہِ ترٛٲوِتھ یا أدرکھ پیوٗنٛتاہ تہِ ترٛٲوِتھ۔ امہِ سۭتۍ چھُ واتان سٲنِس جسمس واریاہ فٲیدٕ۔ یہِ چھُ سٲنِس جسمس ڈِٹاکس کران۔ ییٚلہِ أسۍ سُلی سُلی سحرس وۄتھو، أسۍ ہٮ۪کو یہِ سکلی خٲلی میادس تہِ چٮ۪تھ۔ امہِ سۭتۍ واتہِ واریاہ فٲیدٕ، بیٚیہِ گژھِ اسہِ وزن تہِ امہِ سۭتۍ کم۔ تہٕ أسۍ تھاوو یہِ 1 گنٹس یا 2 گنٹن یِتھے کٔنۍ، تہٕ پتہٕ لاگو أسۍ یہِ چیوٚن۔ أسۍ ہٮ۪کو یہِ 2-4 لیٖٹر بنٲیِتھ تہٕ 2-4 لیٖٹر پتہٕ وِزِ وِزِ دۄہس منٛز چٮ۪تھ۔ تہٕ یُس یِمن سبزین منٛز یِم نیوٗٹرنٹس چھِ، چاہے سُہ وایٹامِن اے آسہِ یا باقٕے نیوٗٹرنٹ آسہِ، سُہ چھُ یتھ آبس سۭتۍ رلان تہٕ پتہٕ چھِ أسۍ یہِ چٮ۪وان تہٕ اَسہِ چھُ واتان فٲیدٕ۔ السلام علیکم۔ ژھٹرس، یُس پرٛٮ۪تھ کُنہِ گرس منٛز چھُ بنان، تہٕ آز ماہِ رمضانس منٛز تہِ کرو أسۍ کوٗشش کہِ یِہوے ژھٹرس آسو کھٮ۪وان أسۍ۔ آز بناوو أسۍ یِہوے طاقتی تہٕ مزٕدار ژھٹرس۔ بہٕ گوٚوُس بازر تہٕ پُجس ہیوٚتُم یہِ رانہِ ہُنٛد ماز، تہٕ یہِ تھووُم اصل پٲٹھۍ چھٔلِتھ چھُکِتھ۔ پریشر کُکر کِس بانس منٛز نیوٗ مےٚ 1.5 لیٖٹر آب، تہٕ یہِ ماز ترٛاوو أسۍ ییٚتھۍ آبس منٛزٕے، تہٕ یتھ دِمو أسۍ گۄڈٕنیتھ پھٕکر۔ پھٕکر لٔگتھٕے کھسہِ یتھ پٮ۪ٹھ کُن یہِ مل، تہٕ یہِ مل تُلو أسۍ یتھ تھوٚد۔ مےٚ ٲسۍ تھٲمٕتۍ کینٛہہ رۄہنہٕ پھٔلۍ نِکرٲیِتھ، تہٕ یِم رۄہنہٕ پھٔلۍ ترٛٲے مےٚ اتھ نیُک نیُک کٔرِتھ اوٗرۍ، تہٕ بیٚیہِ ترٛاووس یہِ أدرکھ پیوٗنٛت تہِ اوٗرۍ لۄکٕٹۍ لۄکٕٹۍ پیٖس کٔرِتھ۔ تہٕ امہِ پتہٕ ترٛاووس یہِ بٕڈ ٲلہٕ اکھ، سبٕز ٲلہٕ زٕ، بیٚیہِ یِم رۄنٛگہٕ پھٔلۍ زٕ۔ یتھ منٛز کرو أسۍ زیتوٗن تیٖل استعمال۔ مےٚ چھُ گرِ یہِ زیتوٗن تِلہٕ بٲتل، تہٕ امہِ منٛز ترٛٲے مےٚ اتھ 2 چمچہٕ لۄکٹی بس۔ تہٕ امہِ پتہٕ ترٛاوو أسۍ یتھ نُنہٕ چمچہٕ 1.5۔ نوٗن کوٗتاہ چھُو تُہۍ کھٮ۪وان، تمے حساب ترٛٲیِو تُہۍ۔ بیٚیہِ ترٛاوو أسۍ یتھ بٲدیان پاوڈر۔ اگر صوبتٕے بٲدیان تۄہہِ آسیو گرِ، سُہ گوٚو زیادَے اصل۔ یتھ ترٛوو مےٚ 1.5 چمچہٕ بٲدیان، بیٚیہِ ترٛاووس یہِ لیٚدرِ چمچہٕ اکھ، تہٕ بیٚیہِ ترٛاوٕ بہٕ یتھ اوٚڑ چمچہٕ میتھِ بیول۔ میتھِ بیول ترٛاونہٕ سۭتۍ چھُ ژھٹرس سون بنان واریاہ مزٕدار تہِ تہٕ طاقتی تہِ۔ تُہۍ ترٛٲیزیو یہِ ضروٗری یتھ۔ بیٚیہِ ترٛاوہوس یِم ۂکھۍ مرژٕوانٛگن زٕ ترٛےٚ، تہٕ پٮ۪ٹھٕ تھاوہوس ڈھکنہٕ بنٛد کٔرِتھ، دِمہوس سٹیٖم۔ أسۍ پرٛارو یوٗت کال یتھ پانٛژھ شےٚ سیٖٹی نیرن۔ پانٛژھ شےٚ سیٖٹی لٔگتھٕے تُلہٕ بہٕ یتھ یہِ ٹھانٛڈٕ تھوٚد، تہٕ أسۍ کرہون یہِ چیک۔ وٕچھِو حظ، زبردست دۄدٕ رس چھُ یتھ درٛامُت۔ یہِ ژھٹرس چھُ پرٛٮ۪تھ کٲنٛسہِ دوا، تہٕ ماہِ رمضانس کرو کوٗشش کہِ یِہوے ژھٹرس آسو زیادٕ پہم کھٮ۪وان۔ امہِ سۭتۍ چھُ میادٕ تہِ روزان ڈنجہِ، تہٕ بیٚیہِ چھُ یہِ طاقتی تہِ۔ ماز تہِ چھُ سنیومُت، تہٕ کھٮ۪مو أسۍ یہِ بتس سۭتۍ سحرس یا افطارس۔